فاطمہ زہرا سلام اللہ علیہا کیٛاہ ونان جناب ابو الفضل عباس علیہ الصلوۃ والسلامس متعلق؟ ییٚمہِ ساتہٕ آیہ مباہلہ گٔے نٲزِل، اَمہِ ساتہٕ ووٚن جناب پروردگار عالمیٖنن پیغمبر خدایس، دوٚپنس، یا رسول اللہ، ابناءنا و ابناؤکم۔ ژٕ وَن یِمن، تُہۍ تہِ أنِو پنٕنۍ اولاد، بہٕ تہِ اَنکھ پنٕنۍ اولاد۔ ییٚمہِ ساتہٕ وۄنۍ یورٕ پنٕنۍ اولاد أنۍ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن، أمۍ اوٚن جناب امام حسن مجتبیٰ تہٕ امام حسین علیہ السلام۔ جناب فاطمہ زہرا سلام اللہ علیہا بیان کران، ییٚمہِ ساتہٕ یِم زٕ اولاد رٔٹۍ پیغمبر خداین، امیر المومنینس کُس چھُ اولاد؟ امیر المومنینس کُس چھُ اولاد؟ دپان، تاریخ بیان کران، ییٖتِس کالس جناب فاطمہ زہرا سلام اللہ علیہا حیات ٲس، یہِ ٲس نمازِ شبس پٮ۪ٹھ دعا کران۔ نمازِ شبس پٮ۪ٹھ کیٛاہ ٲس دعا کران؟ دوٚپنس، خدایا، جناب امام حسین تہٕ جناب امام حسن مجتبیٰ، یِم بنے اولاد پیغمبر خدایہِ سٕنٛدِ، میٲنِس بابہٕ سٕنٛدِ، میٲنِس أمِس امیر المومنین، میٲنِس شوہرِ نامدارس، أمِس کر تیُتھ اولادا عطا یُس ہو بہو آسہِ جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ توے ونان، نمازِ شبس منٛز دعاہُک نتیجہٕ یُس امیر المومنینس عطا آو کرنہٕ، سُہ چھُ جناب ابو الفضل عباس علیہ الصلوۃ والسلام۔